منٛز رِزق ژھانٛڈنہٕ خٲطرٕ گژھِ، اولاد ژھانٛڈنہٕ خٲطرٕ گژھِ، روٗد آسہِ نہٕ پٮ۪وان کِہیٖنۍ، روٗد ژھانٛڈنہٕ خٲطرٕ گژھِ۔ گوٚو اس لیے یہِ چھُ کران کیٛاہ؟ یہِ چھُ اتھ توحید الربوبیہ ہٕنٛز انکار کران۔ یُس یہِ ہیوٗ شرک چھُنہ، یہِ ٲسۍ نہٕ عربٕکۍ مُشرک تہِ کران کِہیٖنۍ۔ تِم تہِ ٲسۍ ونان کہِ روٗد ترٛاوَن وول چھُ اللہ تعالیٰ۔ تِم تہِ ٲسۍ ونان کہِ أچھن ہُنٛد گاشس پٮ۪ٹھ چھُ کنٹرول اللہ تعالیٰ ہس۔ تِم تہِ ٲسۍ ونان کہِ کنو سۭتۍ یُس أسۍ بوزان چھِ، اتھ پٮ۪ٹھ چھُ کنٹرول اللہ تعالیٰ ہس۔ گوٚو اس لیے تِم ٲسۍ یہِ سٲری چیٖز مانان۔ تِم ٲسۍ ونان رِزق دِنہٕ وول چھُ اللہ تعالیٰ۔ گوٚو اس لیے اگر یتھ اُمتس منٛز کانٛہہ شخص یِم چیٖز باقین نِش طلب کرِ، گوٚو اس لیے أمۍ مون نہٕ یہِ حُکم کِہیٖنۍ، یُس یتھ آیتس منٛز اللہ تعالیٰ ثابت کران چھُ کہِ اللہ تعالیٰ ہسا چھُ زٔمیٖنن تہٕ آسمانن ہٕنٛدِس پٲدٕ کرنس۔ حضرت معاذ بن، حضرت جابر آو، دوٚپُن، یا رسول اللہ، بہٕ گٔیاس یِہُس خۄش، باغس منٛز آیہِ کھٔزٕر اصل۔ اچھا، وۄنۍ کیٛاہ مسلہٕ گوٚو؟ دوٚپُن، مےٚ گٔیاے خوشی، مےٚ دوٚپ، أڑۍ زٕ تھاوَکھ بہٕ عیالس، اَڑٮ۪ن دۄن دِمو خریٖدٲری، مال رۄپیہِ تہِ بچن، مال تہِ بچہِ۔ تہٕ مگر یَتھ گوٚو مسلہٕ کھڑا، مےٚ گُزریو حال حالٕے باب صٲب۔ اَتہِ گٔے قرض دارن ہٕنٛز بھیٖڑ جمع، یِم دَپان، ہے، ژےٚ چھُے مٲلۍ ترٛوومُت اَسہِ قرضہٕ، لہذا سُہ قرضہٕ وال نکھٕ۔ بہٕ ییٚلہِ وٕچھان چھُس، بہٕ اگر کھٔزٕر بٲگراو، اَتہِ بچہِ نہٕ عیالس، بہٕ کیٛاہ کرٕ؟ یہِ کٔمِس گوٚو فریادی؟ حضوٗر۔ دِیِو شرکُک فتوا، یہِ مولوین ؤنِو۔ قرض چھُ، یہِ چھُ نکھٕ والُن، اَتھ چھُنہ کرٕنۍ محنت، بیٚیہِ چھُ کرُن منٛگہٕ منٛگہٕ۔ یہِ کٔمِس گوٚو فریادی؟ حضوٗر گوٚژھُس دَپُن، ہے، ژٕ چھُکھ معاذ اللہ شرک کرنہٕ، بہٕ کیٛاہ کرے ژےٚ قرضس؟ اَتھ چھِ محنت کرٕنۍ، یہِ چھُ نکھٕ والُن، بیٚیہِ چھُ منٛگہٕ منٛگہٕ کرٕنۍ خۄدایس، یوت کیٛاہ کرٕ مےٚ؟ مگر صحابن ییٚلہِ بٔنِتھ اوس یِمن پریشٲنی، یِم ٲسۍ گژھان فریادی رسول کریم۔ ساسہٕ بزے مثال ہٮ۪کہٕ بہٕ دِتھ، مگر ٹایم چھُم نہٕ کینٛہہ۔ ساسہٕ بزے مثال۔ ییٚلہِ ییٚلہِ یِمن بٔنِتھ اوس، یِمن پریشٲنی ٲس، یِمن دُکھ اوس، دود اوس، حاجت اوس، یِم ٲسۍ فریادی لاران رسول کریم۔ حضوٗرو فرموو، نیر گژھ، کھٔزٕر بٲگرٲوزِ نہٕ تانۍ کینٛہہ۔ قرض دیٖزِ نہٕ تانۍ کینٛہہ۔ حضوٗر ییٚلہِ اورٕ آے، بُخٲری حدیث چھُ، فرماوان، قرض دارن پیٚیہِ دوٗرے نظر، اورٕ آو محمد بن عبداللہ صلی اللہ علیہ وسلم۔ یِمو لاج پانہٕ ؤنۍ کتھ کرنہِ، دوٚپُکھ، ظٲہرا چھُ جابرن کوٚرمُت حضوٗرس آلو، پانس بچاو کرنہٕ خٲطرٕ، قرض چھُس نہٕ وسان، دی نہٕ ظٲہرا والہِ نہٕ مٲلۍ سُنٛد نکھٕ قرض کینٛہہ، وۄنۍ اوٚنُن پانس بچاو ظٲہرا یِہوٚے۔ حضوٗر علیہ السلام فرموو، "او جابر، کیٛاہ دٔلیٖل؟" دوٚپُن، "حضوٗر، وٕچھ، چھُنہ بھیٖڑ قرض دارن ہٕنٛز، ژٕ وٕچھ کھٔزٕر، ییٚتہِ چھِ نیٖج قرضٕے، بہٕ کیٛاہ کرٕ؟" حضوٗرو دیُت کھٔزٕر بٔنِس أنٛدۍ أنٛدۍ چکر تہٕ پانہٕ بیوٗٹھ کھٔزٕر بٔنِس پٮ۪ٹھ۔ گۄڈٕ دیُن چکر، پتہٕ بیٖٹھ پٮ۪ٹھ۔ فرموونس، بٲگراو۔ بٲگراو۔ جابر دپان، مےٚ لٲگۍ بٲگراوٕنۍ، بہٕ چھُس وۄنۍ اَتوٗلٕے دِوان، وۄنۍ چھُنہٕ تولنٕچ ضروٗرت اَتہِ، وۄنۍ چھُس بہٕ دِوان، رٔٹِو سا نِیِو، یہِ منٛگنٲیِن بۄہرِ بٔرۍ بٔرۍ۔ مےٚ دوٚپ، میانہِ نبی مۄکلے حظ۔ دوٚپُن، نظر دِ باغہٕ نٮ۪بر ما وۄنۍ اورٕ یورٕ کانٛہہ۔ دوٚپُن، حضوٗر، اورٕ چھُنہٕ وۄنۍ کٕہٕنۍ، سٲری سپدے۔ دوٚپُن، حضرت، وۄنۍ ؤتھِوا تھوٚد؟ وۄنۍ وٕچھا بہٕ عیالس کیٛاہ روٗد۔ دپان، ییٚلہِ میون نبی تھوٚد ووٚتھ، ییٖژاہ ہن تمہِ ساتہٕ ٲس، ذرا بھی کم نہیں، ایک بھی کم نہیں۔ یہاں کیا چلے گا؟ یہاں کیا چلے گا؟